محبت کران، محبت دِنہٕ خٲطرٕ شُکریہ۔ دَپان وینو نِش ہسا کوٚر اَسہِ آرام۔ اَسہِ چھِ واتان وینو نِش کوٚر آرام اَسہِ۔ وٕچھِو تُہۍ، پوٗرٕ کشمیٖرن کوٚر وینو نِش آرام۔ یِم کَن ٲسۍ یِم وینہٕ کھٮ۪وان؟ مارننگ ٹایمس، سحر ٹایمس آسہٕ یِم وینہٕ یِوان۔ کیٛاہ چھِو تُہۍ وَنان؟ چھِنہٕ حظ یِم نیٚبرِم، ؤلِو، ؤلِو یوٚتَن۔ یِم جو آتے ہیں وہ باہر سے۔ بیگِنگ کرنہِ، یِم بیگ۔ مےٚ چھِ بیٚنہِ ویٚنہِ آسان، آ، بیٚنہِ ویٚنہِ آسان یَپٲرۍ پَکان، تِم چھِ تِمن سیوٚدُے اَتھن تھپہٕ دِوان، یَپٲرۍ دِوان، پَلوَن دِوان۔ سکیم اَسہِ کھولُن۔ آ، تِم چھِ یِمن دِوان زبردست کران تنگ حظ۔ تِمن پٮ۪ٹھ کٔرۍتو تھوڑا بہت کاروٲیی، سۄ گٔیے مہربٲنی۔ کانٛہہ سجیشن اَسہِ لایق، کانٛہہ مشورٕ یُس أسۍ سُدھارنٕچ کوٗشِش کرو؟ کیٛازِ غلطی ہُنٛد چھُ اِنسان، أسۍ ہٮ۪کو نہٕ پرفیکٹ ٲسِتھ کینٛہہ۔ کانٛہہ غلطی آسہِ، مےٚ چھِ لُکھ وَنان، ژٕ ہسا چھُکھ تھوڑا شوران پانہٕ۔ چھا باسان؟ نہ حظ، تُہۍ چھِو پٔزِس پٮ۪ٹھ شیران۔ پٔزِس پٮ۪ٹھ چھُ۔ پٔزِس پٮ۪ٹھ، پٔزِس پٮ۪ٹھ۔ اَپزِس پٮ۪ٹھ نہٕ کینٛہہ۔ اَپزِس پٮ۪ٹھ، پٔزِس پٮ۪ٹھ چھِو تُہۍ۔ چھُنہ آسان أنٛدرٕ کَنہِ، یہِ چھُ اِنسان پَتہٕ شوران اَمہِ سۭتۍ۔ جناب، جناب، السلام علیکم۔ السلام علیکم ورحمۃ اللہ۔ جناب، یُس یہِ وین سسٹم یا کانٛہہ بیٚچھِ وٕنۍ بیٚنہِ وٕچھون نہٕ أسۍ سڑکہِ پٮ۪ٹھ کینٛہہ، لۄکُٹ معصوٗم بچہِ کینٛہہ۔ بے شک، بے شک۔ کاش اسہِ منٛز سُہ فطرت پٲدٕ گژھِ، یُس زن اسہِ زکوٰۃ ادا چھُ کرُن۔ بے شک، بے شک۔ یِم أسۍ صاحبِ نصاب، یُس زن حق یِمنٕے یتیٖمن ہُنٛد چھُ، بے شک، بے شک۔ مساکیٖنن ہُنٛد چھُ، و ابن سبیل، یِم زن قٲدین یہِ اوس نہٕ واتان یِمن تام حق کینٛہہ۔ تہٕ أسۍ چھِ یہِ حق تلفی کران، أسۍ چھِ حق یِہُنٛد کھٮ۪وان، أسۍ چھِنہٕ وٕچھان پنٕنۍ بیٚنہِ ییٚتٮ۪تھ، یہِ چھِ آسان بیٚچھان، بے شک، بے شک۔ یا بُزرگ موج، یا لۄکُٹ بچہِ، یا وینہِ وول، بے شک۔ یہِ چھُ تُلان اَمیُک فٲیدٕ یا نہ چھُ تُلان، مےٚ چھُنہٕ اَتھ سۭتۍ۔ اکھ سوال چھُ میون تۄہہِ۔ جناب۔ آرام کوٚرا کشمیٖرن وینو نِش؟ آ، وینن منٛز کینٛہہ، مطلب، ونو اتھ، یِم، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ، بلائنڈلی ہٮ۪کہٕ نہٕ بہٕ کٲنٛسہِ پٮ۪ٹھ الزام دِتھ، کیٛازِ مےٚ فرموو ٹٲٹھۍ نبی صلی اللہ علیہ وسلم۔ بظٲہِرس کر ژٕ یقیٖن، بٲطنٕچ چھے نہٕ ژےٚ پنٕنۍ پتہ، ژٕ کیٛاہ ونکھ بیٚیہِ سُنٛد بٲطن؟ بے شک، بے شک۔ ہاں، وہ کیا کرتے تھے، میں اتنا کہہ سکتا ہوں، تِم ٲسۍ کران پننہِ خٲطرٕ یا نہ کران ٲسۍ پننہِ خٲطرٕ۔ قبر زالنہٕ خٲطرٕ ٲسۍ کران۔ نہ، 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 کیا ٲسۍ کران، وہ ان کا مسئلہ ہے، میں اس میں کوئی عمل دخل نہیں کر سکتا۔ بے شک، بے شک۔ ہاں، اتنا ہے کہ اسہِ پزِ یہِ شعوٗر پننِس پانس منٛز پٲدٕ کرُن۔ جناب۔ اگر أسۍ سگریٹ 50 رۄپین چھِ ہٮ۪وان، اسہِ چھُ بہتر زکوٰۃ دِنۍ 30 رۄپیہِ، زٕے سگریٹ دۄن وُہنٕے چمو أسۍ۔ زکوٰۃ، یہِ حظ بٲے سٕنٛز کتھ چھِ حقیٖقت۔ یتھ پٮ۪ٹھ، یتھ زن حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ تِہُنٛد خلافت روٗز مکمل طور لوٚڑ تِمو محض زکوٰۃ خٲطرٕ۔ زکوٰۃ۔ اس لیے چھِ اسہِ زکوٰۃ اگر پننِس مالس دِنۍ، یِم مسٲیل گژھن حل۔ وٲنی چھِ دزان، دِل چھِ گرمان، ییٚمہِ ساتہٕ أسۍ چھِنہٕ وٕچھان لۄکٕٹ بیٚنہِ پنٕنۍ، یہِ چھِ آسان بیٚچھان سڑکہِ پٮ۪ٹھ۔ سون غٲرت چھُنہٕ امہِ ساتہٕ وۄتھان کینٛہہ۔ یہِ بیٚنہِ سٲنۍ کیٛازِ چھِ بیٚچھان؟ اتھ حالتس منٛز کٔمۍ واتنٲو یہِ؟ یہ ہمارا کام ہے کہ اسہِ چھُ یہِ معاشرٕ پکناوُن۔ امیٖرس یُس صاحبِ نصاب چھُ، یا یُس زن صاحبِ ثروت چھُ، أمِس چھُ أمِس مسکیٖنس، غریٖبس، لاچارس، محتاجس پٮ۪ٹھ اتھٕ تھاوُن۔ زکوٰۃ چھِ اَسہِ دِنۍ۔ زکوٰۃ چھِ اَسہِ دِنۍ۔ یہِ چھِ فرائضن منٛز۔ یہِ چھُنہٕ، مطلب، اتھ چھنہٕ کانٛہہ تلٲفی۔ بے شک، بے شک، بے شک۔ یہِ اتھ چھنہٕ کٕہٕنۍ تلٲفی۔ معٲفی تہٕ تلٲفی۔ معٲفی چھِ حقوق اللہس تام، مگر تلٲفی چھِ حقوق العباد۔ بے شک۔ اس میں جب تک تلافی ہم نہ کریں گے، ہم بخشے نہیں۔ بے شک، بے شک، سبحان اللہ۔ بوے ونان سون، دپان زکوٰۃ اگر أسۍ دِمو، یِم چیٖز گژھن نہٕ کینٛہہ۔ گراؤنڈس پٮ۪ٹھ چھِ لُکھ، ہر کانٛہہ فرد، ہر کانٛہہ کٲشُر چھُ مےٚ تہِ کران فون، وینو نِش ہسا کوٚر اَسہِ آرام۔ ہے، نہ، مزید۔ یُس ژےٚ چیلنج کوٚرُتھ، تٔمِس کوٚرُتھ ژےٚ اصل۔ ٹھیٖک، ٹھیٖک۔ بِلکُل۔ کٔمِس کوٚر مےٚ؟ یِمن، یُس تٔمِس وینہِ وٲلِس ژےٚ کوٚرُتھ، ژےٚ کوٚرُتھ تٔمِس پرٛژھ، اگر سُہ صحیح آسہِ ہا، سُہ دِیی ژےٚ پنُن تتٮ۪تھ ثبوٗت۔ بے شک۔ اہن سا، بہٕ نہ سا چھُس نہٕ غلط کینٛہہ، میون ثبوٗت ہسا چھُ یہِ۔ بے شک، بے شک، بے شک۔ گوٚو، مطلب، سُہ اوس غلط کران، سُہ گوٚو خبیث تیٚلہِ تٔمِس، ییٚلہِ سُہ غلط کران اوس۔ بے شک، بے شک۔ أسۍ ٲسۍ وٕچھان یہِ، تَمہِ ساتہٕ یہِ لایو ٲسۍ أسۍ وٕچھان کہِ ٲخٕر یہِ روٚٹ أمۍ، روٚٹ کیٛاہ، اُہُنٛد جواب کیٛاہ چھُ أمِس واپس؟ وٕچھان چھِو، سون لایو چھُ یَپٲرۍ وٕچھان۔ وٕچھان، حٲج صٲب۔